شے میٛٲنیو ٹاٹھیو بچو، تُہُنٛد أزکِس سبقس منٛز خیر مقدم۔ أسۍ چھِ سبق پران وۄلُر۔ آز پھِرِو تُہۍ پننہِ اَمہِ کٲشرِ کِتابہِ ہُنٛد صفہٕ نمبر 60، تہٕ أسۍ کرو أزیُک سبق شروٗع۔ بڈٕ ناگس ہنا دوٗر پہن مشرق پاس چھُ زین العابدین بڈشاہ صٲبن اکھ زُو تعمیٖر کرنومُت۔ اتھ چھِ زٲنہٕ لانٛک ونان۔ یُس یہِ بڈٕ ناگ چھُ، امہِ کہِ مشرق طرفہٕ چھُ کمٕے دوٗر سلطان زین العابدین، ییٚمِس بڈشاہ صٲب ونان ٲسۍ، تِمو چھُ اکھ زُو اکھ تعمیٖر کوٚرمُت، تہٕ اتھ چھُ ناو زٲنہٕ لانٛک۔ دپان زٲنہٕ لانٛک چھےٚ بجن بجن ناون منٛز کنہِ تہٕ میٚژ بٔرِتھ تِم آبس منٛز بٔڈنٲوِتھ تیار کرنہٕ آمٕژ۔ اتھ مُتعلق چھُ وننہٕ یِوان کہِ بڈشاہ صٲبن چھِ بجہِ بجہِ ناوٕ، تِمن منٛز چھےٚ کنہِ تہٕ میٚژ بٔرمٕژ، تِمن چھےٚ بٔڈنٲومٕژ تہٕ بنیمٕژ چھِ زٲنہٕ لانٛک اتٮ۪ن۔ زٲنہٕ لانٛکہِ پٮ۪ٹھ اوس بڈشاہ صٲبن اکھ محل تعمیٖر کرنومُت۔ امہِ علاوٕ چھِ اتہِ اکھ مسجد تہٕ اکھ مندر تہِ بناونہٕ آمُت۔ اتھ زٲنہٕ لانٛکہِ پٮ۪ٹھ چھُ بڈشاہ صٲبن اوسُن اکھ محل خانہ اکھ بنوومُت، بیٚیہِ چھَن مسجد شریف اکھ بنٲومٕژ تہٕ مندر اکھ تہِ تعمیٖر کرنومُت اتھٮ۪ن۔ یِمن دۄشوٕنی تعمیٖرن ہُنٛد آثار چھِ آز تہِ اتھ لانٛکہِ پٮ۪ٹھ نظرِ گژھان۔ چُنانچہ اگرچہِ آز یِم مندر تہٕ مسجد شریف موجود چھُنہٕ اتہِ کینٛہہ، مگر اَمِکۍ کینٛہہ نِشان چھِ اتہِ وٕنکٮ۪ن تہِ موجود۔ یہِ خوٗبصوٗرت زُو چھُ وۄنۍ خستہٕ حال۔ بخشی غلام محمد سٕنٛدِس دورِ حکوٗمتس منٛز آو لانٛکہِ أنٛدۍ أنٛدۍ کنہِ دیوار کھالنہٕ تہٕ ژۄشوَے پاسو آس دیوٕرۍ کنٮ۪ن ہٕنٛدۍ یاربل تعمیٖر کرنہٕ تہٕ بس۔ چُنانچہ یُس اتٮ۪ن یہِ بنوومُت چھُ یِمو، چُنانچہ مسجد شریف اوس اتٮ۪ن، بیٚیہِ اوس اتٮ۪ن مندر بنوومُت، وۄنۍ چھِ اَمِکۍ صرف اتہِ نِشانٕے یوت موجود۔ تہٕ وٕنکٮ۪ن چھُ یہِ زُو اتہِ اتھ خستہٕ حال صوٗرتس منٛز، بگڑیمتِس صوٗرتس منٛز۔ وۄنۍ گوٚو بخشی غلام محمد صٲب، ییٚمہِ ساتہٕ وزیر اعظم ییٚتہِ ٲسۍ، تِمو دیُت اتھ کُن تھوڑا توجہ، تِمو بنوو اتھ أنٛدۍ أنٛدۍ یِمن دیوٕرۍ کنٮ۪ن ہُنٛد دیوار اکھ کھول ہٮ۪س۔ سُے کھولُکھ ژۄشوَے طرفو۔ تہٕ امہِ علاوٕ نہٕ اتہِ کرنہٕ بیٚیہِ کینٛہہ۔ وۄلرس أنٛدۍ أنٛدۍ چھِ سٮ۪ٹھاہ بٔڑۍ گاسہٕ مٲدان، یِمن منٛز أنٛدۍ پٔکھۍ علاقو علاوٕ سرینگرٕ کٮ۪ن اکثر گورٮ۪ن ہٕنٛدۍ چاروٲے پلان چھِ۔ وۄلرس أنٛدۍ أنٛدۍ چھِ بٔڑۍ بٔڑۍ گاسہٕ مٲدان تہٕ ییٚتہِ نزدیٖک أنٛدۍ أنٛدۍ علاقہٕ چھِ، تَمہِ علاوٕ چھِ سرینگرٕکۍ وگے صٲب تہِ یِوان، تِم چھِ اَتہِ یِم چاروٲے رچھان۔ رکھدٮ۪ن فارمز محکمہٕ چھُ یِمن گورٮ۪ن نِش اکھ فیس وصوٗل کران، یتھ گاسہٕ چرٲے ونان چھِ۔ اتھ چھُ باضٲبطہٕ ڈپارٹمنٹ اکھ رکھدٮ۪ن فارمز، تِم چھِ یِمن وگے صٲبن نِش فیس وصوٗل کران تہٕ تَوٕ پتہٕ چھِ یِمن اجازت یِوان دِنہٕ اتھٮ۪ن گُپن وغیرہ رچھنس، تہٕ اتھ چھِ ونان گاسہٕ چرٲے۔ ٹاٹھیو بچو، ٲسِن أزکہِ اجازت، پگاہ کرو بیٚیہِ مُلاقات۔ خدا۔